باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِ سپٹمبرُک 12ہِم تٲریٖخ تہٕ بہٕ چھُس وۄستاد غلام نبی میٖر، گورنمنٹ SSA primary school چھپرن۔ ٹاٹھیو بچو، آز پرناو بہٕ دوٚیمہِ جمٲژ ہٕنٛدٮ۪ن بچن کٲشِر کِتاب۔ اوترٕ پٮ۪ٹھ پٔرۍ اَسہِ گوٚبریو کینٛہہ آواز، آوازِ نِشٲنی تہٕ بیٚیہِ تِہُنٛد تھوڑا ورتاو۔ تہٕ آز پَرو اَمہِ برٛونٛہہ۔ اوترٕ کیٛاہ پَرِ گوٚبرٕ اَسہِ؟ اَ، آ، ٲ، ٲ، اِ، ای، ٲ، ٲ۔ آز یُس گوٚبرٕ أسۍ کَرو شروٗع، سُہ کَرو أسۍ ییٚتہِ پٮ۪ٹھ شروٗع۔ اُ آواز۔ کیٛاہ کَرو گوٚبرٕ شروٗع؟ اُ۔ یُس یہِ آواز چھِ، یہِ چھُ اُ۔ یہِ چھُ کُنہِ تہِ لفظس پٮ۪ٹھ کِنۍ آسان یِتھ پٲٹھۍ پیوش۔ چھِ آسان گوٚبرٕ؟ کیٛاہ چھِ آسان؟ وُٹھ کُملاو بُلبُل چھُ پَچھان۔ وُٹھ کُملاو بُلبُل چھُ پٮ۪چھان۔ چھِ آسان گوٚبرٕ؟ اَمہِ پَتہٕ چھُ گوٚبرٕ یہِ بیٛاکھ آواز، گوٚو اوٗ۔ کیٛاہ گوٚو گوٚبرٕ؟ اوٗ۔ یہِ چھُ آسان واوسٕے یوتَن پٮ۪ٹھ کِنۍ، صرف چھُ آسان کَتھ پٮ۪ٹھ کِنۍ یہِ واوَس پٮ۪ٹھ، مگر کھڑا پیوش چھُ آسان۔ اَتھ چھِ وَنان اوٗ۔ کیٛاہ چھِ وَنان گوٚبرٕ؟ اوٗ آواز۔ کیٛاہ چھِ وَنان؟ اوٗ۔ اگر یہِ تُہۍ وٕچھِو یَتَتھ، زوٗن کھٔژ، ٹھوٗل چھُ رُت غذا۔ چھا سا گوٚبرٕ؟ یہِ چھُ اوٗ آواز۔ اگر أسۍ وَنو، وۄنۍ زَن وَنہٕ بہٕ تۄہہِ نوٗل۔ کیٛاہ؟ نوٗل۔ یِمو کوٚرُکھ مکانَس زوٗل۔ یعنی کہِ گوٚبرو، یہِ کَتھ پٮ۪ٹھ چھُ یِوان؟ صرف واوَس پٮ۪ٹھ، مگر یِوان چھِ یہِ کھڑا پیوش، چھا ٹھیٖک؟ تہٕ اَتھ کیٛاہ چھِ وَنان گوٚبرو؟ اوٗ آواز۔ پَتہٕ چھُ گوٚبرو یُس یہِ بیٛاکھ آواز چھُ، یہِ چھُ اۄ۔ کیٛاہ چھُ؟ اۄ۔ یہِ گوٚو، یہِ چھُ یِوان واوَس پٮ۪ٹھ۔ اۄ آواز چھُ، کیٛاہ چھُ گوٚبرو یہِ؟ اۄ آواز۔ اگر یہِ وٕچھو ییٚتٮ۪ن، اوٚر، زوٚر، دوٚر، کُٹھ، یعنی کہِ یہِ چھُ گوٚبرو یِوان واوَس پٮ۪ٹھ کِنۍ، چھا صحیح؟ یِتھ پٲٹھۍ کھڑا جزم یِوان، ہیوٚر کُن جزم پھِرِتھ۔ کُٹھ، پوٚژھ، وۄنۍ گوٚبرو أسۍ وَنان أمۍ جایہِ ووٚژھ، یِتھ پٲٹھۍ ووٚژھ۔ چھا سا ٹھیٖک؟ یا یِتھ پٲٹھۍ گوٚو او آواز بیٛاکھ، بیٛاکھ کیٛاہ گوٚو گوٚبرو؟ او آواز، یہِ چھُ واو۔ کیٛاہ چھُ؟ واوٕے پٲٹھۍ۔ او آواز، او۔ مول، چھا ٹھیٖک؟ یا گول، یا یِم جایہِ وٕچھِو تُہۍ دود، یِتھَے پٲٹھۍ گوٚو اوس، چھا ٹھیٖک؟ یِم جایہِ چھِ مول چھُ کٲم کران، ماجہِ اوس کَلَس دود۔ یہِ کیٛاہ آواز چھِ؟ او آواز۔ پَتہٕ گوٚو او۔ کیٛاہ گوٚو گوٚبرو یہِ آواز؟ او، او۔ یہِ چھِ واو، واوٕکۍ پٲٹھۍ آسان، مگر بٕتھِ چھِ آسان اَتھ پھِرِتھ یہِ۔ او آواز کیٛاہ چھُ؟ او، او۔ یا یہِ وٕچھ تُہۍ یِتھ پٲٹھۍ، بۄن وَس، دۄد رَٹھ، کۄکُر ژوٚل۔ یِم جایہِ وٕچھ تُہۍ، بیٚیہِ وۄ آواز تہٕ نوٗن گوٚو بۄن وَس، دۄد، بیٚیہِ گوٚو ریٹ، دۄد رَٹھ، کۄکُر ژوٚل، یِم جایہِ چھِ او آواز چھا ٹھیٖک؟ یا أسۍ وَنو چھِ، یعنی کہِ یہِ گوٚو او آواز چھا صحیح؟ ہاں، دۄد یا ہۄد، چھا ٹھیٖک؟ اگر أسۍ وٕچھو گوٚبرو ہۄد، گگرٕ سٕنٛز چھِ یہِ ہۄد، اَتہِ چھِ آو ہے وا وۄ آواز بیٚیہِ دال ہۄد۔ چھا؟ گوٚو اے، کیٛاہ گوٚو گوٚبرو یہِ؟ اے آواز۔ یہِ چھِ بڑا یَس پٮ۪ٹھ کِنۍ آسان، یعنی کہِ بٔڑِس یہِ چھُ، اَتھ چھِ وَنان اصلی یہِ أتھۍ پٮ۪ٹھ کِنۍ۔ مےٚ ٲس کٲم کٲشِر ہیٚچھ، کٲشِر ہیٚچھ۔ یعنی کہِ یہِ چھُ یِوان صرف یَس پٮ۪ٹھ کِنۍ کھڑا پٲٹھۍ ترٛاونہٕ۔ یِتھ پٲٹھۍ یہِ، چاہے یہِ بڑا یہِ، یہِ ٲسِن ییٚمہِ تہِ بوٚڑ یہِ یِتھ پٲٹھۍ، یا یہِ ٲسِن یِتھ پٲٹھۍ، یہِ چھُ یِوان اَتھ پٮ۪ٹھ کِنۍ ترٛاونہٕ، یہِ نِشٲنی گوٚو یہِ یِوان۔ پَتہٕ گوٚو اے، کیٛاہ گوٚو گوٚبرا؟ اے، اے مطلب گوٚو یے آواز۔ ریل، وٲژ کٔشیٖر، کیل، گیل، ہاں، ژیر گوٚو، یا أسۍ وَنو گیل ؤژھ۔ پَتہٕ گوٚو اے آواز، کیٛاہ چھُ گوٚبرا؟ اے آواز۔ یہِ گوٚو اے۔ کیٛاہ گوٚو گوٚبرا یہِ آواز؟ اے۔ دٮ۪د چھِ بَتہٕ کھٮ۪وان۔ کُلِس پَزِ نہٕ دٮ۪ل تُلُن۔ وٕچھ گوٚبرا دٮ۪ل۔ اگر أسۍ وَنو، یِم ہسا لٲگۍ کُلِس گٮ۪ل، یِم ہسا ٲسۍ ڈوٗنۍ، یِم لٲگۍ کُلِس گٮ۪ل۔ یہِ اے آواز چھِ وَنان، ہاں، گٮ۪ل، دٮ۪ل، مٮ۪ل، یا یِتھَے پٲٹھۍ تِم ہسا کوٚر تٔمِس یہِ دٮ۪د، یا کھٮ۪وان، وٕچھ سا گوٚبرا کھٮ۪وان یا چٮ۪وان، اگر أسۍ نِمو یِتھ پٲٹھۍ، چٮ۪وان، یِم تہِ چھِ یِوان یہِ گوٚبرا یہِ آواز، کُس یہِ آواز چھا سا ٹھیٖک؟ گوٚبرا کُنہِ جایہِ چھِ آسان یہِ ژٔٹِتھ یہِ آواز، یَتھ چھِ وَنان گوٚبرو، یُس یہِ آواز چھِ، یہِ چھِ آسان کُنہِ تہِ لفظَس پوٚتُس، کیٛاہ چھُ آسان گوٚبرا؟ پوٚتُس یہِ آواز۔ مثال کے طور پر أسۍ نِمو یِم چھِ أسۍ، أسۍ، أڑۍ، آمٕتۍ، بہٕ تہِ، ؤلۍ ؤلۍ۔ تہٕ ییٚمِچ اے آواز۔ تہٕ کُنہِ جایہِ چھِ گوٚبرو یَتھ وَنان میوٚل آواز۔ کیٛاہ چھِ وَنان گوٚبرو؟ یہِ نِشان چھُ نوٗنسٕے پٮ۪ٹھ کِنۍ آسان۔ کیٛاہ چھِ آسان گوٚبرو؟ نوٗنَس پٮ۪ٹھ کِنۍ۔ ٹھیٖک چھا؟ چلو گوٚبرو، آز پَرو أسۍ یُتُے، صُبحَس پَرو أسۍ تَمہِ برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خۄدا صٲب کٔرِنو پَنٕنۍ رٲچھ۔ خۄدا حافظ۔